اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، ہمارے ٹاپک کا نام ہے میجرمنٹ، کلاس فرسٹ کے لیے میتھ، سبجیکٹ میتھ۔ ٹاٹھیو بچو، سون یُس ٹاپک چھُ، اتھ چھُ ناو میجرمنٹ۔ میجرمنٹ گوٚو مینُن، ناپُن، اتھ چھِ ونان میجرمنٹ۔ یہِ کینٛژھا أسۍ مینو، یہِ کوٗتاہ زیوٗٹھ چھُ، بوٚڑ چھُ، لۄکُٹ چھُ، تہٕ اتھ چھِ ونان میجرمنٹ کرُن۔ اَمہِ کُے چھُ اَسہِ پَرُن لانگر تہٕ بیٚیہِ شارٹر۔ لانگر کیٛاہ گوٚو؟ لانگر گوٚو یُس ساروِیو منٛز بوٚڑ آسہِ۔ شارٹر گوٚو یُس لۄکُٹ آسہِ۔ لانگ گوٚو بوٚڑ، شارٹ گوٚو لۄکُٹ۔ یِتھَے کٔنۍ ییٚتہِ چھِ ہٲیِتھ پٮ۪نسَل زٕ۔ اَکھ چھُ ہوومُت أمۍ شارٹ، بیٛاکھ چھُس ہوومُت لانگ۔ شارٹ چھُ یہِ ہیوٗ، لانگ چھُ یہِ ہیوٗ۔ یَتھ تھاوو أسۍ ناو، یُس یہِ لۄکُٹ چھُ، اَتھ لیکھو أسۍ شارٹر۔ یِتھ کٔنۍ لیکھوس أسۍ شارٹر۔ یُس یہِ ہیوٗ چھُ، یہِ چھُ لانگر۔ یِتھَے کٔنۍ چھُ بیٛاکھ ہوومُت أمۍ یہِ ہیَر، یَتھ أسۍ وَنان چھِ لیڈر، اِنگلِش پٲٹھۍ چھِس وَنان لیڈر۔ أکی ہِش چھِ لۄکٕٹ، أکی ہِش چھِ بٔڑ۔ یُس یہِ لۄکٕٹ ہِش چھِ، اَتھ تھاوو لیکھِتھ أسۍ شارٹر۔ یُس یہِ ہِش چھِ، یہِ چھِ لانگر، اَتھ لیکھو أسۍ لانگر۔ یہِ چھِ لیڈر بنٲومٕژ یِم۔ اَکھ چھِس بنٲومٕژ لۄکٕٹ، بیٛاکھ چھِس بنٲومٕژ بٔڑ۔ لۄکٕٹ ہِش لیکھو شارٹر، بَجہِ ہِش لیکھو لانگر۔ یِتھَے کٔنۍ چھِ وَنان ٹِک دِ لانگر۔ أکۍ ییٚمہِ طرفہٕ، یِم چھِ یِم۔ اَکھ، وَن، ٹوٗ، تھرٛی۔ یِم ٹِک دِ لانگر، یِمو منٛز یِم بٔڑۍ آسَن، ییٚتہِ چھِ یِم بَنٲومٕتۍ لیٖف، لیٖف گوٚو پَنہٕ ؤتھر۔ بوٚڑ ہیوٗ لیٖف کُس آسہِ، تَتھ دیٖزیو تُہۍ ٹِک، تَتھ دیٖزیو تُہۍ ٹاٹھیو بَچو ٹِک۔ بوٚڑ ہیوٗ لیٖف کُس آسہِ، تَتھ دیٖزیو تُہۍ ٹِک۔ یِتھ کٔنۍ ترٛٲیِس ٹِک۔ لیٖف گوٚو پَنہٕ ؤتھر۔ یِتھَے کٔنۍ چھُ یہِ بَنٲومٕژ روپ، روپ گٔے رَز، رَز چھِ یہِ بَنٲومٕژ۔ بٔڑ ہِش رَز کُس آسہِ، تٔتھۍ دیٖزیو تُہۍ ٹِک۔ یہِ چھا بٔڑ، یہِ چھا بٔڑ، یُس بٔڑ آسہِ، تَتھ دیٖزیو تُہۍ ٹِک۔ یِتھَے کٔنۍ چھِ أکہِ یِم بَنٲومٕژ یہِ لوٗر۔ تہٕ بٔڑ ہِش کُس ہِش آسہِ، تَتھ دیٖزیو تُہۍ ٹِک۔ یہِ ہِش چھا بٔڑ، یہِ ہِش چھا بٔڑ، تَتھ دیٖزیو تُہۍ ٹِک۔ سپوٗن، سپوٗن گوٚو چمچہٕ۔ یہِ کُس ہیوٗ چمچہٕ چھُ لۄکُٹ تہٕ کُس ہیوٗ چھُ بوٚڑ؟ یُس بوٚڑ آسہِ، ییٚمہِ سایڈٕ کِنۍ دیٖزیو تُہۍ بَڑٮ۪ن بَڑٮ۪ن ٹِک۔ بوٚڑ ہیوٗ سپوٗن کُس آسہِ، بوٚڑ ہیوٗ چمچہٕ کُس آسہِ، تَتھ دیٖزیو تُہۍ ٹِک۔ یِتھَے کٔنۍ چھِ ییٚمہِ طرفہٕ بیٚیہِ کوسچن ہٲیِتھ۔ یِم گٔے ترٛےٚ، یہِ گوٚو 4، 5، 6، 7۔ ییٚمہِ طرفہٕ کِنۍ تُہۍ دیٖزیو تُہۍ tick the shorter، tick the shorter۔ یِم لۄکٕٹۍ لۄکٕٹۍ آسَن، یِم لۄکٕٹۍ آسَن، تِمَن دیٖزیو تُہۍ یہِ ہسا ٹِک۔ ییٚتہِ چھِ یِم برٛوٗم، یِم لَژھٕل چھِ أسۍ وَنان، جاڈوٗ چھِ أسۍ وَنان، بَنٲومٕتۍ چھِ سُہ زٕ، اَکھ چھُ لۄکُٹ، بیٛاکھ چھُ بوٚڑ۔ ییٚتہِ چھِ دیُن اَسہِ شارٹرَس ٹِک، ییٚمہِ طرفہٕ کِس ٹِک۔ یِتھَے کٔنۍ چھِ ییٚتہِ ہومٕژ کیٛاہ تام مِٹھٲے چھا، کیٛاہ چھِ یہِ؟ کُس ہیوٗ آسہِ تۄہہِ بوٚڑ باسیو، یہِ لۄکُٹ باسیو، ییٚمہِ طرفہٕ کِس چھَنہٕ لۄکٹِس تہٕ دِنۍ ٹِک۔ یِتھَے کٔنۍ چھِ سٹار ییٚتہِ ہٲیِتھ۔ کُس ہیوٗ سٹار چھُ لۄکُٹ، تٔتھۍ دیٖزیو ٹِک۔ یَتَتھ چھُ درخت ہٲیِتھ، کُل ہٲیِتھ، تہٕ کُس ہیوٗ کُل آسہِ لۄکُٹ، تَتھ دیٖزیو تُہۍ ٹِک۔ ٹاٹھیو بَچو، ییٚمہِ طرفہٕ کِنۍ دیٖزیو تُہۍ بَڑٮ۪ن بَڑٮ۪ن ٹِک، ییٚمہِ طرفہٕ کِنۍ دیٖزیو تُہۍ شارٹرَن ٹِک، ییٚمہِ طرفہٕ کِنۍ لانگرَن، ییٚمہِ طرفہٕ کِنۍ شارٹرَن۔ پَتہٕ ہٲیزیوکھ تُہۍ مےٚ، تُہۍ لیٖکھزیو کاپہِ پٮ۪ٹھ، پَتہٕ ہٲیزیو مےٚ تُہۍ۔ خدا حافظ۔